सब्सक्राइब कीजिए कश्मीरी फन क्लब ऑफिशियल यूट्यूब चैनल को, साथ में बेल आइकन पे भी प्रेस करें और पाइए लेटेस्ट कश्मीरी फनी वीडियोस, प्रैंक वीडियोस, जोक वीडियोस और इमोशनल वीडियोस सबसे पहले। मैंने खुदाया नमोन गामस में कहीं जनानी में नमोन शहरस में वो लाश वो बे जंगलस में जंगलस में वो बे जनान छाड़न छाड़न मगर मेरे किस्मत में चन जहर जनान ना ये लोग बल वो कुत थकस लो पकन पकन कहीं ना मैंने खुदाया कहीं ना कोई गम थे तो मेरी जिंदगी में सूझा मे ते जनाना मैं क्या कमी गई से अड़न चोर चोर मैं सूझा पन्नी आख हाय खुदाय अम्मा ये शुड़ने क्या चाहते हैं अच्छा ये आए शुड़ने का मुझे ये पद एम आज मुझे ट्रैक को टूब लाइक इतने ये आज आवाज़ हमें शुड़न मिली नहीं शुड़न सलाह ब्लागे ट्रैक को बोल जब कहाँ जनाना किस इम्प्रेस हैं मगर अच्छे जान ट्रैक को इस बदली पुरे शुड़न करें मैं बात से मैं तेरे शूटिंग करें क्या मगर वो करे ट्राई करे बे ہو بہت شرن مز یہ واجہ سا تری لٹ چون غلام گو حاضر تکس میرے سمجھے بس جن اصل کا جن تو گھر اگر میون نا بوزک تر آئی تر یار میری کیا دل مت ما پی چک و مجھے پتہ ٹھیک بہار گومت گومت چھس یو پی آسے گومت گومت چھس کتے چھ وکن کتے چھس یت ونن کشیر کشیر یتک لکھیا بائی کیش کرن کیا چھ کران تم چھ قمیض کھولن بٹن تے رٹن پلٹ سینس پٹ اچھا بولن تجن کھوچن کیا مے کھوج دے یت یا اب یا مزار اب یا مزار مگر کیا ون بہ امس کیا ون بہ ہتا یار مینے تم چھ پائی مے کوتا گدرت چھ زندگی مز آمت خبر کمی رنگ شوق اسم زنان کرا اچھا ایک دوستن دتم مشور چلاک شہر تو پیم چوک اچھا بی دوستن دوم زہ گنڈ مل تو دانینم چوک مگر بڑے خرابی سے تمہ دہ گومت اگر یہ پپن سے تمہ دہ لبے ات پہ وار کی مگر ٹھیک کرے وی میان خاطر ٹھیک حکم بکر سوری کی مکان کی ضرورت مکان کا کیوں میں چا زمین ضرورت چا ہیر ضرورت ژے جواہرات ضرورت ژٕ کر حکم میانہ آقا سا بایا یمو منہ مے کہین ضرورت تیل کیا چھ ضرورت چھٹیس من ونے مے چھ براند کن ضرورت بس براند کن براند کن گو چا چھ خاندارن ضرورت ہاں بالکل جن بایا اد یہ کس مسئلہ چھ مگر مے چھ جن بایا ضرورت کی انسان براند کن ضرورت ژے دمے آدم ذاتک نفر چھ بہ تی گس یا ہاں بالکل اد پک ہاؤن مے گڑ کرو یہ کام بلا اس کرا اپنی مشورہ دے
بہٕ ہاو ژےٚ کَتہِ کَتہِ پیٖس آسان وَل مگر اکھ چیٖز چھُنا پایدل چھُسے نہٕ بہٕ پَکان کیٚنٛہہ وَل بہٕ کھارٕ ژےٚ سکوٗٹر مےٚ چھِ بایِک ہوٚتھ وَل سکوٗٹرَس پٮ۪ٹھ مےٚ دوٚپ بہٕ تُلَتھ ژٕ پَنٕنِس اَتھَس پٮ۪ٹھ بہٕ نِمَتھ ژَپٲرۍ بہٕ چھے کھوژان مےٚ کیٛاہ بروسا چھُ وۄنۍ ژےٚ پٮ۪ٹھ سکوٗٹرَس پٮ۪ٹھ نِیہِ ہا اَدٕ پَک تیٚلہِ ہا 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 مگر ژےٚ چھے پاے ییٚمِس شخصَس سۭتۍ بہٕ کَتھ چھُس نا کَران تٔمسٕے یوت چھُس بہٕ أتھۍ یِوان باقٕے چھُس نہٕ بہٕ کٲنٛسے أتھۍ یِوان وٕنکٮ۪ن چھُسے بہٕ ژےٚ یوت أتھۍ یِوان پَک میانہِ اکا پَک تیٚلہِ ہار بایکہِ مےٚ خۄدایَن سوزیو مےٚ جِن مگر کِہیٖنۍ کھوٗر جی وقتَس منٛز چھِ دارِ ٹوٗ جی جِن تہٕ نُنٕے گژھان کُن ہے مان ژٕ بہٕ ووتُس سُہ چھُنہٕ واتنٕے اَپٲرۍ چھُ مےٚ جادوٗ مگر کِہیٖنۍ چھُ گوٚب جِنٕے جِنٕے چھُ گوٚب مےٚ چھُ قٕسمَت تہِ گوٚبُے تہٕ جِن تہِ درٛاو گوٚبُے کِہیٖنۍ ییٚتہِ چھُ نہ کانٛگٕر سُہ چھُ اَسان آسان ژیر حظ سُہ چھُ دوٗر واتان سُہ چھُ پارکہِ منٛز واتُن پَک میانہِ اکھا پَک ٹھٲٹھ ٹھٲٹھ مےٚ باسان ژےٚ پاے آز کَرکھ ژٕ میٲنۍ کٲم مےٚ چھُ پوٗرٕ بروسہٕ ژٕ کَرکھ میٲنۍ کٲم کیازِ ژےٚ منٛز وٕچھ مےٚ واریاہ خصوٗصیت نہ آز گژھِ میٲنۍ کٲم ضروٗری وۄنۍ کیاہ چھی کَرُن میٲنۍ وَنان بہٕ بوزو گۄڈٕ رِکاڈ آسان اکھ نہ رِکاڈ اَدٕ یی مےٚ یِہوے سکوٗن ہیوٗ مگر مےٚ تہِ چھی سٮ۪ٹھاہ پَسنٛد آسان یِم رِکاڈ یار ژٕ کَتہِ بوزکھ تِم رِکاڈ بوزناو جِن تَتہِ یِہوے وَدنا بوزان گۄڈٕنیٚتھٕے کھول تہٕ دِکھ کانٛگٕر اَتھ منٛز اوس بۄن چھُنہ بۄن منٛز کانٛگٕر باقٕے حالت گاٹہِ گیار ٲسۍ آسان بَد دۄن ہَتھ وۄنۍ ییٚتی مےٚ گوٚو پَکان پَکان گٔے قیامت ژےٚ کُس جاد وَتھ چھُے تیٚلہِ یادٕے مےٚ نَرِ زَنٛگہٕ پھٔٹۍ مگر ژےٚ سکوٗٹرَس پٮ۪ٹھ اَتھ یارٕ مےٚ دوٚپ ژٕ دِکھ مےٚ کیٚنٛہہ سوارا وارا کِہیٖنۍ یُس بہٕ فِلمَن منٛز اوسُس وٕچھان اَدٕ چانہِ خٲطرٕ چھُ چون غلام حٲضِر پَک کھَس میٲنِس اَتھَس پٮ۪ٹھ مےٚ چھِ سوارِ بَڑٕ اے کَلاس سوارِ تہِ مےٚ لوٚگ سیپ لایہِ وَلہٕ بہٕ کھارَتھ ییٚتٮ۪ن اَتھَس پٮ۪ٹھ پَنٕنۍ مےٚ سوارِ ژےٚ یورے مَرٕ بہٕ یار ژٕ مےٚ بہٕ چھُس چور غلام آرام سان ؤسۍ وَن میٲنۍ اکھا کَن بیٚنٲیِتھ تھٲے مےٚ یہِ اَسان اَسان وۄنۍ کَرِ کٲم کِنہٕ نہ چانے خٲطرٕ چھُس آمُت کَتھا وَنان وَلے یِم چھُ کورِ ہَن تہِ وٕچھان مان ژٕ نِکر تیوٗتاہ کٔرِو اِمپرٛیس نِکر کٔرِتھ اَسہِ ییٚتی گژھُن اَسہِ چھُنہٕ پَرواے مگر دٔپۍ زِ یہِ چھُ اِنجیٖنَر کیٛاہ چھُنہٕ ضروٗرت اَکہِ کَتھِ سۭتۍ گژھی ژےٚ کُن مایِل گژھکھا تیٚلہِ بِسمہِ اللہ کٔرِتھ آ دِ اِجازت میانہِ اکا دِ اِجازت نیرو بہٕ میون اِجازت چھُے مگر اورٕ أنۍ زِ خۄش خبر مہربٲنی کٔرِتھ لگے بَلاے ٹھیٖک چھا بہتر خۄدایَس حال گوٚو بِچور غٲب ہے مگر یی بِچور کٲم کٔرِتھ یہِ اَصٕل جِن اَصٕل ذٔریات یہِ جِن ذٔریات اَصٕل جِن ذٔریات شریٖف جِن ذٔریات بِچور نیر ہو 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 ہو
গজক তিরি মেয়ের কাত বোঝ গজক তিরি আমার লাশ পেয়ে ট্রাক কিনেছিস বলো চলো তুই ট্রাক বলো রঙ চড়ি ফসোস পান আকা ত্রায় জহর কে ফসোস ওই কে করি হ হ্যাঁ মশ চানিস মশওয়ারাস তক তক দো জিনে মত নাইদাস নিশ চটনা বি মহং মহং সারি আচ্ছা বেকরনা চ জিম্ব সগে জগ মেনি পুড় বান ইনসান হো আদে ইজ মে কাম করে আদে তক কত চ নাইদাস নিশস গাসুন আ আ লাইনে কম সে কম লাগে যে চোর রত মে হো বান না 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 একিস মিনটিস কাম চি বগস পাগে চানি খতরু থ পানে গেস কে ও বিম আদম শক্লি মাস ইন জাদ রুদ গেস বগরে ফুরি না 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 মে নি আকা আক মিনট রুক চি ইতি বহাও বগস চানি খত রুদ গস না চল ঠিক আছে কাজে জলদি তে জান মারগন গ জরাই টকে এমে কে তাসলে না তো বনা আছি
بہ کرے پانے شکل چینج ثا گو کہ ناکامیاب ٹھے باسو نا بنا ہک نہ کام کرت کہین بایا کیا یار بہت خبر کیا سوچے دربدری کرنا تھس نا پڑھن مے سی آدم شکل چینج کرن وہ آس بہ آدم شکل مزید فکر تر ٹھنڈے یا بدلو ہاں ہاں تین کس زن ہاؤ وچھ تم کہ نوکر غلام چون چھ مون اکا ون ٹھو کس کو ہاں مجھے فیل ڈر تھی زیٹھی پہ یہ دباو وباو پہ چون بروز جنبایا من لگے سوری چیتن بستا بامبر دپزیس ہُھ دپان یاد چلان کھین پہ بہ ونس اوتان بہ جن پاٹھی یوت کر جن ایشن یوت جن چھس جن لگ بہ یہ رجنی کانت رجنی کانت وی پھس بڑ سپیشل آئی شہر خان کھی پہ ٹھیک نو کت یو نفر بچور یو جن بچ جن بچ آج کن السلام علیکم وعلیکم السلام ٹھیک چھو اس وقت ٹھیک بس گس پریشان تے کدھر ہے وے اور میں کہ 10 منٹ ہے تلاش بھی ہے تو جو کپتان سوچتا اس میں ماس 10 منٹ گئے ہوتے گڑون تو تو کیا نام میں اچھا نام سوزن سوزن تو کیا چھو نام بڑا خوبصورت نام ہے شکریہ میں نام میں بوجو تو کیا میں نہیں نام سکتا نہ تو تو بھی بولتا نا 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 بوانو تو پنس یار سن نام تو ہم بوجوا بڑے خوش میں چون بوتا تو واری اصل ہیرو سٹائل میں چھ چھ لڑکا پسند گسان نا اگر تو میون مانی میون تھیلو چھ س میں پر بربا اگر تو کو نہ بوجو بت ون شوق سا کہ میون چھ بو اصل بڑے خوش بو تو ون پات ون ٹینشن کچھ سوری یار تو سوری مان ہے حاضر چھ اکثر تو اربع میون خوش چھ چھ سو ہے سہر چھ بڑا خوبصورت نا تو سو پانت خوبصورت گھر لگہ پانے نوکری لگہ البتہ ون چھ کی نا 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 یہ بڑا اصل لڑکہ کیا ٹھیک گو بلا میں نہ چھ نی پسند میں تے چھ لڑکا اصل میں لڑکا نماز مز کیا چھ تو تے گو چھ سٹائل خوش چانی کیم اوش ز خوش میں گہ چان نس خوش چانی زوی زوی دور خوش میں گہ چھ لڑکا اصل میں لڑکا اگر یہ پتہ لگے کہ جن یہ تہ مر ہوں پہ مگر کرو کیا کتھا باسہ اس مے من گوس ٹھیک اس مے لڑکا اس کی پھسرا اس کرا پانس سی کی نہیں اس بہ یارس متعلق سوچن اچھا مے کہ چھن چے ہوئی لڑکا مشتا نکاح کرن اچھا مے چھ باقی نکاح چھ کرن مگر لڑکا کیسے اس اصل مگر یہ دو کتھو سے باسہ مے اندر پانس کتھا مے تے شاید دل چھ
میٲنِس دِلس منٛز تہِ ظٲہر محبت. مےٚ باسان پنُن آقا ترٛاوَن بہٕ أتی. بہٕ کَرٕ پَنٕنۍ کٲم. زٕ کیٛاہ گٔے میٛانہِ سۭتۍ تٔمِس پَتھ کُن. اَدٕ کیٚنٛہہ چھُنہٕ. گوٚو ژےٚ چھُسَے بہٕ پَسنٛد. وۄنۍ کَر کھا ژٕ مےٚ سۭتۍ. مےٚ باسان بہٕ کَرٕ ژےٚ سۭتۍ مگر شرط اَکھ چھُم. خبر کیٛاہ؟ ژےٚ چھِ دَنٛد واریاہ رٕتۍ. اَصٕل اَکھ ترٛاو تہٕ میٛانہِ موٗجوٗب. اَصٕل؟ نہ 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 اَصٕل نہٕ بوز ژٕ میون کیٚنٛہہ. کیٛازِ؟ تَتھ گٔے معٲفی. اَصٕل ہاوٕے بہٕ ژےٚ برونٛٹھ کُن آز نہٕ کیٚنٛہہ. بہٕ چھےٚ ییٚتی وٕنۍکٮ۪ن اَصٕل. دَپان اَسُن ترٛاو. اگر میون اَسُن بوزِ پھرٛٹھ گٔژھِس أتی. اَدٕ کیٛاہ نہ نہ اَسُن نہٕ وٕنۍکٮ۪ن کیٚنٛہہ. گوٚو وۄنۍ چھُ ژےٚ مےٚ سۭتۍ کَرُن. اَدٕ روز تیٚلہِ ژٕ ریڈی. پگاہ سَمکھِ مےٚ بیٚیہِ ییٚتی. چلو بہٕ نیرا. چلو سُزان بِہِو تُہۍ. اَسلام علیکُم. نار دِمہ یِمن رین تہِ ہہ نِندٕر آیہِ مگر ری چھِ ییٚتہِ. خبر تاوَن زَن تہِ پیوٚٹھ اوٗرۍ. خبر کیٛاہ دربار یَتھ منٛز مےٚ یہِ تعٲریٖف کَران بِچور ہہ. أمِس مےٚ چھِ پَے لٔڑکہٕ تہٕ لٔڑکی گژھان کیٛاہ چھُ آسان ہہ. کُس سکوٗن چھُ آسان یَتھ دِلَس. نہ بِچارَس چھُنہٕ دِلٕے ہہ. مگر یوٗتاہ ٹایم کیٛاہ دیُتُن ہہ. لٔڑکی چھِ گٔمٕژ. یہِ کَتہِ پیوٚٹھ میون یہِ جِنہٕ یار کَتہِ پیوٚٹھ میون یہِ جِنہٕ یار. مگر کِہیٖنۍ شُکرِ اِنسان بَنیوکھ مگر یہِ جِنہٕ کھسلا ژٔجی نہٕ کیٚنٛہہ. اَسُن چھا ترٛاوُن یِتھ کٲٹھۍ کھٔجِل گَرِ کھٔجِل. تَتھٮ۪ن بَنیو مےٚ ترٛاوُن دۄن نِش ترٛایو تِم گٔے فِٹ. ژےٚ نِش چھُ سَہلٕے ژےٚ پَیی چھے. وۄنۍ وَن تہٕ کیٛاہ رٕژ خبر رٕژ خبر. ژےٚ کیٛاہ گوٚو کٲم گٔیے کٲم گٔے فِٹ. لوٚگسے ؤنِتھ فِٹ اَنٛد دٔسۍ. باقٕے چھُکھا ٹھیٖک؟ وَنیو مےٚ نہ اَکہِ اَکھ چانٕس دِ مےٚ بیٚیہِ. کیٛاہ وَن تَس وۄنۍ؟ کِہیٖنۍ نہٕ چلو تعٲریٖف وٲتۍ مےٚ صُبحو پٮ۪ٹھ تَتے پٮ۪ٹھ کَران. پھَسے ٲخٕر دوٚپُن آ بہٕ کَرٕ. پَگاہ اَلبتہ چھُ دوٚپُن سَمکھٕ بہٕ ییٚتی تہٕ دوٚپُن گۄڈٕنِچ مگر ژٕ یوٚتُے یوٗرۍ مے نِش. مےٚ سۭتۍ کَرِ نو کَتھ تی. مے چھُنہ گژھُن تٔمِس. تھاونو بہٕ ٹایم کوٚتھَن واتہِ گژھُن چھُ مے وَنُن تٔمِس. مٔنٛزِم نیرے بَنوتھَس. مےٚ کَر بہٕ کَرٕ پَتہٕ تٔمِس. بہٕ وَنہٕ نا تٔمِس سۄدی تٔتی ٹایم تہٕ بَس ژےٚ وَنَے بہٕ. وَلہ آ أتی. کیٚنٛہہ چھُنہٕ پَرواے باقٕے ٹھیٖک. اِنسان نہ چھُ کَران جِنہٕ یارٕ وَفا ییٚتہِ. مگر ژٕ چھُکھ وَفادار. صحیح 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 بوٗزتھا. باقٕے مگر مےٚ تہِ لٔج آز بۄچھِ. مےٚ تہِ لٔج بۄچھِ. اِنسان شَکلہِ منٛز آوُس. ژےٚ کَتہِ بۄچھِ لَگان؟ اِنسان شَکلہِ منٛز آوُس مےٚ تہِ لٔج بۄچھِ. آدم بَستَن منٛز گژھِ سِر. یَتھ منٛز چھُ یہِ سِرا تہِ بۄچھِ سِر. اِنسان اِنسانَن کُنُے گژھِ. نہ نہ کیٚنٛہہ چھُنہٕ. نہ نہ بہٕ گژھٕ نہٕ تیُتھ. اچھا وَتھ وَتھ دِ سَوٲرۍ آز. سَوٲرۍ تہِ آز. نہ نہ آز نہٕ کیٚنٛہہ. آز نہٕ کیٚنٛہہ. آبہٕ ہیٚتنَکھ بَدلَن. یہِ کیازِ کھیٚتھ بوٚٹھ؟ مےٚ باسیو ژٕ چھُکھ جادوٗ کَرُن. مےٚ چھِ فِکرِ تَران ژٕ کَپٲرۍ چھُکھ یِوان. ژٕ کیٛاہ آسان میانٮ۪ن خیالن منٛز. اَمے چھِنہٕ أتھۍ ژےٚ بہٕ یِوان کیٚنٛہہ. نَتہٕ بیوٗٹھُس بہٕ پانے ییٚتہِ پٮ۪ٹھ آوُس سیوٚد بیوٗٹھُس آرام سان. مگر ژےٚ کھیٚتھ وۄٹھ. ژٕ اوسُکھ میونُے سونٛچان شاید. نہ بہٕ اوسُس نہٕ چون سونٛچان کیٚنٛہہ. مگر بہٕ اوسُس خبر کیٛاہ سونٛچان. مگر مےٚ ٲس نہٕ نظر. مےٚ دوٚپ ژٕ گوٚو نظر تھاو تہٕ لَگٲیِتھ کُن. مےٚ چھِ خبر کیٛاہ چانہِ یِم أچھو سۭتۍ گژھان. بوٗزتھا. اچھا باقٕے چھکھا ٹھیٖک؟ بَس ٹھیٖک. تُہۍ چھُو ٹھیٖک؟ اَصٕل. ژٕ وَن تہٕ مےٚ اَکھ چیٖز. ژےٚ چھُے وۄنۍ خانٛدر کَرُن پٔزی پٲٹھۍ مےٚ سۭتۍ. ژٕ کیٛاہ وَنان خانٛدر کَرُن؟ کیٛاہ چھُم کَرُن؟ نہ تَتھ چھُ مےٚ شرط اَکھ. کیٛاہ شرط چھُ؟ یِم دُنہِکۍ لُکھ ما دِن اَسہِ خانٛدر کَرنَس. تہِ چھُ پوٚز. ژےٚ چھُے مےٚ سۭتۍ ژَلُن. اگر ژٕ یژھکھ أسۍ ژَلو ییٚتہِ أسۍ کَرو خانٛدر وَنان. فِکر ٹھیٖک؟ ٹھیٖک حظ چھُ. نیرو أسۍ تیٚلہِ. نیرو. مگر اَکھ چیٖز وَنَے نہ. کیٛاہ؟ مےٚ سۭتۍ واریاہ دوٗر یِم. کوٗتاہ دوٗر؟ تُکُن مہٕ سَمجھ کیٚنٛہہ. صِرف بوز ژٕ یُتھُے شیٖش محلَس منٛز. اَنہِ اَتھ بیکل. بیکل چھُ کیٛاہ؟ ژٕ وَن تہٕ مےٚ اَکھ چیٖز. ژےٚ وَنیو مےٚ بہٕ کَرے آلو تَمہِ وِزِ. ژٕ کیٛازِ آوُکھ برونٛٹھ؟ مےٚ ووت ترٛےٚ گَنٹہٕ وٲتۍ مےٚ پیارن. ترٛےٚ گَنٹہٕ وٲتۍ مےٚ پیارن. اچھا ٲخٕر دِلٕے چھےٚ کِنہٕ بیٚیہِ کیٚنٛہہ چھُ؟ نہ کَتھ ٲس نہ برابر. گۄڈٕ چھُنہ آسان بَناوُن. کَتھ چھِ آسان بَناوُن. یِم وَنیا ژےٚ وۄنۍ سورُے یِہوے گوٚو مےٚ. اچھا یہِ کیاہ وَن ژےٚ ژےٚ چھی وَنان یُتھ کَلام مےٚ؟ ژٕ کَر ژھوٚپا اَکھ مِنٹ. بہٕ وَنَے ژےٚ یورے. ژٕ بوز میونُے. أمِس ووٚن مےٚ سورُے. یہِ دوٚپ ژےٚ چھُ یَتھ چَلان. تہِ تہِ ووٚن مےٚ أمِس ژےٚ چھُ یَتھ چَلان. أمۍ دوٚپ نہ بہٕ چَلاو وۄنۍ. مگر اَکھ چیٖز چھُنہ صاف وَنَے. چانیو تہٕ أہٕنٛدیو کَتھو سۭتۍ گوٚو مےٚ خبر کیٛاہ. کیٛاہ مطلب؟ پوٚز بوزے ٹھٔہر اَکھ سٮ۪کَنٛڈ. بہٕ لاگَے گۄڈٕ یہِ. یہِ کُنو مےٚ ہا تَر یی فِکرِ تۄہے یوت چھُنہٕ دِل آسان. اَسہِ منٛز تہِ چھُ دِل.
اچھا ولہ جگ انے بہ جنہ بھائی نہ انے بہ بدل کا بھائی یہ گئی مے حال ہتہ جگہ رو ہوئی اد کیا ان کو دے تو مے جنن سن زہر تراون ہے مے خبر اس کرنے میں میں نے کہا تھا ہم کرمز پانی کم ہائے خدا ہے دل کا کی سوچو تھا نہیں جن میں کہنے میں خدا ہے میں نے قسمت میں شان جانا نہیں وہ بول ماتن میں آج میں شدو بزار ایم جی میں کام کرمز یہ تو پانی کام کریں تے آون مگر ٹپنجس بھائی ستو زمین تل آنا واپس کڑی ستو زمین تل مگر ونکن میں مسئلہ اخ گڑ سے میں تور تھو ضروری وات تو اور بچ بہت امس سیا کر مگر شرین اخ تھو کرت ام سی تر امس فکر کہ بہت وی ہنسی کنٹرولس من آ خدایا ون میں آکا ون گڈ نہیں یہ سی ہے حاضر ہونا ہے نا ایکشن نہیں کا